الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ سٲری یار آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ بہرحال، آز ونہٕ نہٕ بہٕ یہِ کینٛہہ کہِ یہِ کتھ متعلق چھُ ویڈیو، کیازِ کہِ تۄہہِ آسِوٕ بخوٗبی معلوٗم گوٚمُت کہِ یہِ ویڈیو کتھ متعلق چھُ، یہِ کتھ ٹاپکس پٮ۪ٹھ چھُ ویڈیو۔ اور یہِ بہٕ ویڈیو ہاوٕ وٕنکٮ۪ن، یہِ تہِ ونہٕ نہٕ بہٕ کہِ فلٲنۍ شخص کیٛاہ چھُ ونان، کیازِ یہِ وٕچھِو تُہۍ اصل پٲٹھۍ پانے۔ چلو، أسۍ وٕچھو یہِ ویڈیو، تمہِ پتہٕ وٕچھو أسۍ ویڈیوس منٛز کیٛاہ چھِ یہِ ونان۔ مہدی علیہ السلام ہیں اور ان کا نام محمد شکیل بن حنیف صاحب ہے۔ کہاں رہتے ہیں؟ وہ مہاراشٹر میں رہتے ہیں۔ مہاراشٹر میں۔ آپ ملے ہیں ان سے؟ ہاں، اللہ کا احسان۔ ملے ہیں۔ جی۔ تو آپ ان کے نمائندہ ہیں؟ نمائندہ؟ یعنی کہ انہوں نے کام کرنے کے لیے آپ کو باقاعدہ کہا ہے؟ ہاں، وہ تو امت کا کام ہے۔ اچھا، دوسری بات، آپ تنخواہ دار ہیں؟ جی۔ تنخواہ ملتی ہے آپ کو؟ نہیں، نہیں، دین پھیلانے کے لیے کس نے پیسہ لیا ہے؟ ہمارے بڑوں نے، صحابہ ہو سکتا ہے آپ نے لیا ہو۔ پھیلانے کے لیے۔ صحابہ نے۔ نہیں، نہیں، آپ نے لیا ہے؟ بتائیے۔ نہیں، صحابی سمجھتا ہے۔ نہیں، صحابی کیسے؟ لیکن خلاصہ یہ ہے کہ شکیل بن حنیف جو مہاراشٹر میں رہتا ہے، اس کو آپ عیسیٰ علیہ السلام مانتے ہیں؟ جی، مانتے ہیں۔ تو آپ اپنے منہ سے بولیے نا۔ اس کو حضرت مہدی مانتے ہیں؟ جی۔ تہٕ وٕچھ اَسہِ ساروٕے ویڈیو۔ ویڈیوُک یُس اَسہِ بیک گراوُنٛڈ چھُ نیران، یُس مطلب چھُ نیران کہِ یُس یہِ شخص چھُ، یہِ چھُ شکیل بن حنیفس مانان حضرت عیسیٰ، نعوذ باللہ۔ وٕچھوا تُہۍ میانیو عزیٖزو، کٕم کٕم نموٗنہٕ چھِ اَسہِ دۄہ کھۄتہٕ دۄہ نیران۔ اکھ نموٗنہ چھُ نیران تیُتھ، یہِ چھُ نبوتُک دعویٰ کران۔ بیٛاکھ نموٗنہ نیران تیُتھ، یہِ چھُ بیٚیِس نفرس سۭتۍ حضرت عیسیٰ علیہ الصلوۃ والسلام مانان، نعوذ باللہ۔ میانیو عزیٖزو، یِموٕے کوٚر یہِ قوم تباہ، برباد ژھُنُکھ کٔرِتھ۔ أسۍ کتھ مُصیبتس لٔگۍ۔ دۄہ کھۄتہٕ دۄہ چھِ یہِ سٲنۍ یہِ مُسلمٲنیت پتھ گژھان۔ اکھ اکھ سٹیج چھِ سٲنۍ مُسلمٲنیت بۄن وسان۔ چوٗنٛکہِ ییٚلہِ یِمٕے یِمٕے کارنامہٕ اَسہِ وٕچھ، یِم یِمٕے یِتھی ہی ذلیٖل اَسہِ دھوکہٕ چھِ دِوان مُسلمٲنیتس، یِم یِتھی مُسلمان چھِ، یُس قوم چھُ، یِم چھِ قومسٕے ڈالان۔ وٕچھوا تُہۍ کیٛاہ چھُ یہِ پانے وَنان کہِ یہِ شکیل بن حنیف، بہٕ ہسا چھُسن سُہ حضرت عیسیٰ علیہ الصلوۃ والسلام مانان، نعوذ باللہ۔ میانیو عزیٖزو، یہِ وٕچھِتھ چھُ پتہٕ اِنسانس موڈٕے ڈاوُن گژھان۔ پتہٕ کیٛاہ ہٮ۪کو ؤنِتھ یہِ بوٗزِتھ؟ لیکن درخواست چھِ یی، یہِ کٔرۍزیو ویڈیو ضروٗر شیئر، کیٛازِ یِتھۍ ذلیٖل نفر یِم گژھن نہٕ، یِمن گژھِ پھٲسۍ یِنۍ دِنہٕ۔ بِہِو اللہ تعالیٰ ہس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔